صٲبن تہٕ پننٮ۪ن بچن خٲطرٕ رسالت، مگر یُتھُے امامت دِژہس، تمی ساتہٕ کوٚرُن دستِ سوال۔ أسۍ دوٚپُس، یا ابراہیم، نبوت کیازِ ژھٲنٛڈٕتھ نہٕ پننٮ۪ن بچن خٲطرٕ؟ رسالت کیازِ ژھٲنٛڈٕتھ نہٕ پننٮ۪ن بچن خٲطرٕ؟ خبر حضرت ابراہیم علیہ السلام ما ونہِ اورٕ، او نبوت چھُ سُہ عہدٕ یُس اکہِ دۄہ ختم گژھِ۔ ٲخری نبی یی، پتہٕ آسہِ نہٕ نبی۔ رسالت چھُ سُہ عہدٕ یُس اکہِ دۄہ ختم گژھِ، ٲخری رسول یی، پتہٕ آسہِ نہٕ کانٛہہ رسول کینٛہہ۔ مگر امامت آ روزِ تا روزِ قیامت۔ اس لیے حضرت ابراہیم علیہ السلام امامتی ژھانڈان پننٮ۪ن بچن۔ قال ومن ذریتی، پروردگار، میٲنۍ ذریت، میٲنۍ اولاد، میٲنۍ فرزندن منٛز تہِ دِکھ کٲنٛسہِ امامت۔ اللہ تعالیٰ چھُس اورٕ ونان، لا ینال عہدی الظالمین۔ اگر چانٮ۪ن بچن منٛز کانٛہہ عٲدِل آسہِ، تٔمِس واتہِ یہِ۔ تِکیٛازِ امامت چھُ میون عہد، امامت چھُ میون پیمان، یہِ چھُنہٕ ظٲلمس تامَتھ واتان کینٛہہ، گۄناہ گارن تام واتان۔ ساروی کھۄتہٕ بوٚڑ گۄناہ کُس چھُ؟ ساروی کھۄتہٕ بوٚڑ ظُلم کُس چھُ؟ ساروی کھۄتہٕ بوٚڑ ظُلم، حضرت لقمان ونان پننِس نیٚچوِس قرآنِ مجیدس منٛز، "ان الشرک لظلم عظیم"۔ شرک چھُ ساروی کھۄتہٕ بوٚڑ۔ گوٚو حضرت ابراہیمس یِوان وننہٕ، چانٮ۪ن بچن منٛز یُس مُشرک آسہِ، تٔمِس دِمو نہٕ امامت کینٛہہ۔ اگرے چٲنِس بچن منٛز کانٛہہ شرکُک سلسلس تامَتھ واتہِ، تٔمِس دِمو نہٕ امامت کینٛہہ۔ مگر حضرت ابراہیم علیہ الصلوۃ والسلام سٕنٛدِس ذُریس منٛز، حضرت اسماعیل علیہ الصلوۃ والسلام سٕنٛدِس ذُریس منٛزٕے درٛاو رسول اللہ صلی اللہ علیہ وسلم، ییٚمِس حضرت ابراہیم سٕنٛدِ کھۄتہٕ عہدٕ آو دِنہٕ۔ مگر أمۍ سٕنٛدٮ۪ن آباء و اجدادن منٛز اوس نہٕ کانٛہہ مُشرک کینٛہہ، تِکیٛازِ یِہے قرآنِ مجیدٕچ آیت وَنان۔ شرک والٮ۪ن، مُشرکن تہٕ کٲفرن تامَتھ چھُنہٕ اللہ تعالیٰ سُنٛد عہدٕ واتان کینٛہہ۔ اَمیُک مطلب گوٚو، رسول خۄداے سٕنٛدۍ آباء و اجداد ٲسۍ سٲری مُسلمان۔ حضرت ابراہیم علیہ السلامس آیہِ مُشکلات، سختی دِنہٕ، مُشکلات دِنہٕ۔ مگر أکِس اِنسانس، وۄنۍ کرو أسۍ پانس کتھ، مگر أکِس اِنسانس کیازِ چھُ اللہ تعالیٰ سختی دِوان؟ تۄہہِ چھُو زندگی منٛز زانٛہہ سختی آمٕژ، مُشکل آمُت، بٮ۪مٲرۍ آمُت، دود آمُت، مُشکل آمُت، غم آمُت، دُکھ آمُت، چھُوا آمُت کِنہٕ نہ؟ چھُنہ یِوان اِنسانس۔ اللہ تعالیٰ کیازِ کٲنٛسہِ اِنسانس یِم غم تہٕ یِم سختی تہٕ یِم مُشکلات، یہِ دُکھ، مُصیٖبت، بٮ۪مٲرۍ کیازِ؟ اَسہِ اگرے اللہ تعالیٰ یِم چیٖز چھُ دِوان، کُنہِ ساتہٕ مُشکِلس منٛز ترٛاوان، کُنہِ ساتہٕ سختی منٛز ترٛاوان، کُنہِ ساتہٕ غم دِوان، کُنہِ ساتہٕ بٮ۪مٲرۍ دِوان، کُنہِ ساتہٕ دُکھ دِوان، یہِ کیازِ دِوان؟ حضرت ابراہیمس تہِ درٛایہِ سختی، مگر کَمہِ خٲطرٕ؟ تٔمِس اوس عہدٕ رَٹُن۔ اَسہِ کیازِ دِوان؟ اَسہِ کُس عہدٕ چھُ رَٹُن؟ قرآنِ مجیٖد دَپان، یِم سختی، یِمن مُصیٖبتن، یِمن مُشکِلاتن، یِم أکِس اِنسانس دُنیاہس منٛز چھِ یِوان، یِمن چھُ اکھ خاص فلسفہٕ، اکھ خاص وجہ۔ ییٚمہِ ساتہٕ یہِ تُہۍ یِم وجوٗہات بوٗزِو، اللہ تعالیٰ کیازِ چھُ اَسہِ مُصیٖبت ترٛاوان؟ غمس منٛز کیازِ ترٛاوان؟ سختی منٛز کیازِ ترٛاوان؟ سٲری وَنان، اللہ تعالیٰ چھُ پٔزۍ پٲٹھۍ عٲدِل، سُہ چھُنہٕ کٲنٛسہِ سۭتۍ ظُلُم کران کینٛہہ۔ سٲری وَنان۔ اَسہِ گژھِ فِکرے یوت ترُن زِ اگر یَتھ مُصیٖبتس منٛز پیوٚوُس، کیازِ پیوٚوُس؟ اللہ تعالیٰ چھُنہٕ کٲنٛسہِ پٮ۪ٹھ ظُلُم کران کینٛہہ۔ اَسہِ چھُ اصوٗلِ دیٖنس منٛز عدل۔ عدل مطلب گوٚو اللہ تعالیٰ چھُنہٕ ظُلُم کران۔ اگرے کٲنٛسہِ مُصیٖبت تہِ ترٛٲوِن، سختی تہِ ترٛٲوِن، ظُلُم چھا کران؟ ظُلُمٕے چھُنہٕ۔ تیٚلہِ کیازِ ترٛاوان؟ گۄڈٕنِچ علت وَنان، کیازِ چھِ یِم سختی تہٕ کیازِ چھِ یِم مُصیٖبت؟ گۄڈٕنِچ علت وَنان یہِ، گۄڈٕنیُک سبب وَنان یہِ، أسۍ حض چھِ أکِس اِنسانَس مُصیٖبتَس منٛز ترٛاوان، سختی منٛز ترٛاوان، مُشکِلاتَن منٛز ترٛاوان، دود دِوان، بٮ۪مارِ دِوان، غم دِوان، کَمہِ خٲطرٕ؟ تاکہِ یِمو مُشکِلاتَن منٛز وَسنہٕ سۭتۍ أمۍ سٕنٛدۍ یِم گۄناہ یِم آسَن، تِم ہَرَن ییٚتی۔ گۄناہ گژھن کیٛاہ؟ ختم۔ پگاہ ییٚمہِ ساتہٕ خۄدایَس سَمکھَکھ، یِم گۄناہ تہِ واتَکھ نہٕ تور کینٛہہ۔ یِم گۄناہ گژھن ییٚتی۔ اس لیے چھِ رِوایتن منٛز آمُت وننہٕ، اگرے کٲنٛسہِ انسانس تپھ تہِ چھُنہ کڑان، تپھ، اگرے کٲنٛسہِ تپس منٛز مبتلا تہِ گژھان، امہِ تپہٕ سۭتۍ چھِ أمۍ سٕنٛدۍ گۄناہ کیٛاہ؟ کھران، ختم گژھان۔ وۄنۍ اگرے تۄہہِ مُصیٖبت چھُو ترٛاوان، تۄہہِ چھُو آسان گۄناہ، اَسہِ چھُ مُصیٖبت ترٛاوان، اَسہِ چھُ آسان نکھن پٮ۪ٹھ۔ یُتھُے مُشکِلاتن منٛز وٲتۍ، یِمن سختین منٛز وٲتۍ، اَسہِ چھُ پٮ۪وان خۄدا یاد۔ مُشکِلاتن سختین منٛز چھُ زیادٕ خۄدٕے یاد پٮ۪وان۔ عیش و عشرتس منٛز چھُنہٕ کٲنٛسہِ خۄدا یاد پٮ۪وان زیادٕ کینٛہہ۔ یُتھُے مُصیٖبت چھُس پٮ۪وان، یُتھُے سختی چھُس پٮ۪وان، أمِس چھُ خۄدا یاد پٮ۪وان، یہِ چھُ خۄداے سٕنٛدِس بارگاہَس منٛز گژھان، یہِ چھُ منٛزٕ توبہٕ تہِ کران، یہِ چھُ اللہ تعالیٰ ہَس نزدیٖک گژھان، توبہٕ سۭتۍ چھِ أمِس گۄناہ ختم گژھان، اللہ تعالیٰ ہَس قربت حٲصِل کران، یہِ چھُ بنان اللہ تعالیٰ سُنٛد محبوب، أمۍ سٕنٛدۍ گۄناہ چھِ اللہ تعالیٰ ختم کران۔ وۄنۍ چھا یہِ مُصیٖبت ٹھیٖک کِنہٕ یہِ چھِ غلط؟ اگر امہِ نظرِ وٕچھو، پتہٕ ٲسۍتن خبر کۭژاہ بٔڑ سختی تہِ، مگر اگر امہِ سۭتۍ میٲنۍ گۄناہ کم گژھن، اگر بہٕ امہِ سۭتۍ خۄدایس نزدیٖک گژھٕ، اگر اللہ تعالیٰ امہِ سۭتۍ مےٚ توبُک اکھ دروازٕ یلہٕ ترٛایہِ، بہٕ توبہٕ کرنس پٮ۪ٹھ واتہٕ، یہِ مُصیٖبت کیٛاہ میانہِ خٲطرٕ؟ یہِ مُصیٖبت چھِ میانہِ خٲطرٕ تیٚلہِ رحمت۔ یہِ چھَنہٕ مُصیٖبت کینٛہہ، یہِ کیٛاہ چھُ؟ یہِ چھُ رحمت۔ امہِ سۭتۍ نا ختم گژھنٕے گۄناہ ختم۔ پگاہ ییٚمہِ ساتہٕ خۄدایَس نِش واتَکھ، گۄناہن ہُنٛد انبار ہٮ۪تھ آسَکھ نہٕ تور گوٚمُت، گۄناہ آسنٕے ییٚتی کٔرِتھ۔ دوٚیِم چیٖز وَنان، بیٛاکھ کٲنٛسہِ چھُ گۄناہ ختم کرنہٕ خٲطرٕ أسۍ مُصیٖبت ترٛاوان۔ کٲنٛسہِ کیٛازِ چھِ مُصیٖبت ترٛاوان؟ کٲنٛسہِ ہسا چھِ اس لیے مُصیٖبت ترٛاوان تاکہِ لِیَبْلُوَكُمْ أَيُّكُمْ أَحْسَنُ عَمَلًا۔ اَسہِ چھُ وٕچھُن، ژٕ دعوایے اسلام چھُکھ کران، ژٕ دعوایے ایمان چھُکھ کران، یُس یہِ دعویٰ چھُ کران، بہٕ چھُس مُسلمان، بہٕ چھُس مومن، بہٕ چھُس حضرت علی سُنٛد مانن وول، بہٕ چھُس امام حسین سُنٛد پیروکار، بہٕ چھُس عزادار، بہٕ چھُس امام زمانہ سُنٛد منتظر۔ یہِ ژٕ دعویٰ چھُکھ کران، ژٕ چھُکھ اَتھ دعواہَس منٛز پٔزۍ زور کِنہٕ خٲلی دعویٰ ما چھُ کران؟ لوٗکھ ٲسۍ یِوان پیغمبرس نِش، پتہٕ ٲسۍ نیٚبرٕ پٮ۪ٹھ آواز کران، ہے یا رسول اللہ، أسۍ حض چھِ مُسلمان۔ سورہ حجراتس منٛز اللہ تعالیٰ پیغمبرس وَنان، قالت الأعراب آمنا۔ یِم بادیہ نشین اعراب چھِ ژےٚ نِش یِوان، یِم چھِ نیٚبرٕ پٮ۪ٹھٕے صدا دِوان، أسۍ حض چھِ کیٛاہ؟ آمنا، اَسہِ چھُ ایمان، أسۍ چھِ مومن۔ پیغمبرس یِوان وننہٕ، قل لم تؤمنوا، یِمن دپ، تۄہہِ چھُو نہٕ وُنہِ ایمان اوٚنمُت کینٛہہ۔ ولما يدخل الإيمان في قلوبكم، وُنہِ نہ چھُنہٕ ایمان تُہنٛدٮ۪ن دِلن منٛز دٲخل گوٚمُت۔ گوٚو، ایمان چھُنہٕ سُہ چیٖز یُس زبانہِ سۭتۍ یی وننہٕ، ایمان چھُ سُہ چیٖز یُس أکِس انسانس کتھ منٛز آسہِ؟ دِلس منٛز۔ علی علی کرُن چھُنہٕ زبانہِ سۭتۍ کینٛہہ، بلکہِ علی کتٮ۪تھ آسہِ یہِ بیوٗٹھمُت؟ دِلس منٛز۔ یہِ حسین حسین چھُنہٕ فقط دوٚب تُلنٕے یوت کینٛہہ، زبانہِ سۭتی یوت کینٛہہ، بلکہِ حسینی وار عمل کرنہٕ سۭتۍ چھُ انسان حسینی بنان۔ وۄنۍ چھِ سٲری أسۍ وَنان، أسۍ چھِ علی سٕنٛدۍ مانَن وٲلۍ، أسۍ چھِ سٲری وَنان، أسۍ چھِ حسین سٕنٛدۍ مانَن وٲلۍ، أسۍ چھِ سٲری وَنان، أسۍ چھِ اُمتی محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ چھُنہ پرزناوان، یِم چھا پوٚز وَنان کِنہٕ نہ؟ یہِ کِتھ پٲٹھۍ کَرِ فِکرِ؟ یُتھُے سختیَن منٛز ترٛاوان، یُتھُے مُصیٖبتَن منٛز ترٛاوان، یُتھُے مُشکِلاتَن منٛز ترٛاوان، پانَے چھِ اَڑٮ۪ن پھۄکھ ژَلان نیٖرِتھ، أڑۍ چھِ روزان ثٲبِت قدم۔ یِمَن پھۄکھ ژوٚل نیٖرِتھ، تِم گٔے فیل، یِم ثٲبِت قدم روٗدۍ، تِم گٔے پاس۔ یہِ کَتہِ چھِ تۄہہِ فِکرِ؟ لِیَبْلُوَكُمْ أَيُّكُمْ أَحْسَنُ عَمَلًا۔ أسۍ حض چھِ یَژھان وٕچھُن، پرزناوُن، تۄہہِ منٛز کُس چھُ بہتریٖن عمل انجام دِوان۔ تَوَے امیر المومنین علیہ الصلوۃ والسلام وَنان، میون ناو ہیوٚن آسہِ نہٕ کُنہِ تہِ زمانَس منٛز آسان، اور میٲنِس ناو ہٮ۪نَس پٮ۪ٹھ ہا ژَٹنو مٔنٛزۍ گردنٕے، میٲنِس ناو ہٮ۪نَس پٮ۪ٹھ ہا ژَٹنو منٛزٕ زبانٕے۔ میثم تمار اوس علی علی ونان، مگر زبانٕے ژٔٹٕس۔ رشید حجری اوس علی علی کران، مگر گردنٕے ژٔٹٕس۔ مگر یِہوٚے میثم تمار، أمِس اوس حضرت علی علیہ الصلوۃ والسلامن ووٚنمُت، اے میثم، میون ناو ہٮ۪نہٕ خٲطرٕ یی چٲنۍ زبان ژَٹنہٕ۔ میون ناو ہٮ۪نہٕ خٲطرٕ آیہِ ژٕ دارس کھالنہٕ۔ کھۄرمہٕ کُلِس چھِ کھالنہٕ، ژےٚ یی پھٲنٛسۍ دِنہٕ۔ پتہٕ چھُس ہاوان ژےٚ کہِ یہِ کھۄرمہٕ کُل، یہِ لۄکُٹ کھۄرمہٕ کُل اوس۔ یہِ أتھۍ، یُتھُے یہِ بوٚڑ گژھِ، أتھۍ یِکھ ژٕ کھالنہٕ۔ ژےٚ یی پھٲنٛسۍ دِنہٕ۔ پھٲنٛسۍ یی دِنہٕ، پتہٕ یی ژےٚ زبان تہِ ژَٹنہٕ۔ تِکیٛازِ ژٕ آسکھ فیس بُکَس پٮ۪ٹھ کیٛاہ وَنان؟ علی، علی۔ ژٕ آسکھ تَتہِ تہِ حضرت علی سٕنٛز مدد۔ پتہٕ توٚر نہٕ أمِس فِکرِ، بہٕ یِمہٕ کھالنہٕ کَتھ أتھۍ کُلِس۔ دَپان وٕچھ، یہِ میثم تمار کیٛاہ اوس کران؟ یہِ اوس ہر وقتہٕ اَتھ آب دِوان۔ پتہٕ اوسُس دَپان، ہے کُلیا، ہے کۄلمہٕ کُلیا، ژٕ کر گژھکھ بوٚڑ؟ ژٕ کر گژھکھ بوٚڑ، تاکہِ ژےٚ پٮ۪ٹھ یی بہٕ کھالنہٕ، مےٚ یی اَتہِ پھٲنٛسۍ دِنہٕ، پتہٕ یی کیٛاہ مےٚ زبان ژَٹنہٕ۔ کھوٗژ نہٕ کینٛہہ، بلکہِ آب اوس اَتھ ترٛاوُن۔ پرٛاران اوس، یہِ کر گژھِ بوٚڑ۔ ییٚمہِ ساتہٕ ووت تہٕ رٹنہٕ ییٚمہِ ساتہٕ آو، دربارس منٛز آو اننہٕ، پتہٕ آس وننہٕ، وَن سا کُس موت چھے پسند؟ گردن ژٹویا، پھانسہِ کھالویا، کھالوتھا، کِنہٕ زہر چٮ۪کھ؟ وَنان، ژےٚ آسی معاف۔ دوٚپنکھ، تُہۍ خبر کیٛاہ تہِ کٔرۍتو، مےٚ چھُ مولاہن ووٚنمُت، میٲنۍ موت کِتھ پٲٹھۍ یی۔ میٲنۍ موت یی کَمہِ سۭتۍ؟ میٲنۍ موت یی پھانسہِ کھالنہٕ سۭتۍ۔ دوٚپُکھ، آز کرو أسۍ اَدلہِ بدل۔ ژےٚ چھے نا مولاہن ووٚنمُت، ژٕ یِکھ پھانسہِ کھالنہٕ، أسۍ کھالو نہٕ ژٕ پھانسہِ کینٛہہ۔ پٔکِو سا گرِ سا، کُلِس أتھی تھٲوِن بنٛد، پھانسہِ مہٕ کھٲلِو کینٛہہ، کُنہِ بیٚیہِ۔ یُتھُے یہِ گوٚنڈُک اَتھ سۭتۍ، یُس تہِ اَپٲرۍ چھُ پَکان، یہِ چھُ تٔمِس حضرت علی سٕنٛز فضیٖلت وَنان۔ یہِ چھُ صرف علی علی کران۔ یُس تہِ پَکان وول چھُ، ییٚمۍ نہٕ آسان علی سُنٛد ناو چھُ بوٗزمُت، ییٚمۍ نہٕ آسان علی سٕنٛدِس منقبتَس منٛز، علی سٕنٛدِس فضیٖلتَس منٛز کانٛہہ حدیٖث چھُ بوٗزمُت، یہِ چھُ تِمَن تِم حدیٖث پیغمبر سٕنٛدۍ وَنان، یِم چھِ تِمَن علی سٕنٛدۍ تِم وعظ وَنان، یِم نہٕ تِمو بوٗزمُت ٲسۍ۔ دوٚپُکھ، ہے، مےٚ ووٚن زیادَے انقلاب، اَسہِ کرناو یہِ ژھۄپہٕ، یہِ بنیو کیٛاہ؟ تبلیغُک وسیلہٕ۔ کھٲلِو سا، ژٔٹِو سا گردن، ژٔٹِو سا یہِ زبانٕے ژٔٹِو۔ ژٔٹِو زبانٕے۔ یُتھُے زبان تہِ ژٔٹ آسہِ، مگر توتہِ چھُ یہِ وَنَن والٮ۪ن کیٛاہ تام اِشارو سۭتۍ وَنان۔ دوٚپُکھ، زبان ژٔٹِتھ تہِ چھُنہٕ یہِ خاموش گوٚمُت کینٛہہ۔ کھٲلِو نہٕ أتھۍ کُلِس، دیٖوُس پھٲنٛسۍ، أتھۍ کُلِس پٮ۪ٹھ آیَس پھٲنٛسۍ دِنہٕ، شہیٖد گوٚو۔ علی سُنٛد ناو ہیوٚن چھُنہٕ کُنہِ زمانس منٛز آسان۔ یہِ کِتھ پٲٹھۍ تَرِ فِکرِ؟ ژےٚ یی نا یہِ سَکھ۔ اگر نہٕ علی علی وَنَکھ، ژےٚ یی نا یہِ سَکھ۔ اگر علی علی کَرَکھ، ژےٚ یی نہٕ سَختی۔ کیٛازِ یی نہٕ سَختی؟ تِکیٛازِ ژےٚ چھُے اَکھ بوٚڑ منصب رَٹُن۔ ژٕ چھُکھ علی سُنٛد مانَن وول شیعہ۔ علی سُنٛد شیعہ چھُنہٕ لۄکُٹ منصب کینٛہہ۔ اَمہِ خٲطرٕ کیٛاہ کَرٕنۍ؟ سَختی، مُصیٖبت، نِشانہٕ بَناونہِ۔ بس، یوٗتاہ ژےٚ منصب ضروٗرت آسی، تیُتُے دِنے مُصیٖبت۔ کیٛازِ؟ لِیَبْلُوَكُمْ أَيُّكُمْ أَحْسَنُ عَمَلًا۔ اللہ تعالیٰ چھُ پرزناوان تُہۍ منٛز کُس چھُ پوٚز ضروٗر، کُس چھُ تُہۍ منٛز بہتریٖن عمل انجام دِوان۔ السلام علیکم۔ بس، ترٛیٚیو چیٖزو خٲطرٕ چھُ یِوان مُصیٖبت ترٛاونہٕ۔ گۄڈٕنیُک کیٛاہ ووٚن؟ گۄناہ چھُ خراب۔ دوٚیِم کیٛاہ ووٚنُن؟ امتحان چھُ یِوان کرنہٕ، پوٚز چھُکھا دعویٰ کران کِنہٕ۔ ترٛیٚیِم، قرآن مجیٖد وَنان، ہر اِنسانَس چھُ اللہ تعالیٰ ہَن اَکھ صلٲحیت دِژمٕژ۔ ہر اِنسانَس چھِ صلٲحیت دِژمٕژ۔ کانٛہہ اِنسان چھُنہٕ اللہ تعالیٰ ہَن صلٲحیت بغٲر تھوٚومُت کینٛہہ۔ اَکھ صلٲحیت، اَکھ ایبِلِٹی، اَکھ طاقت چھُ اِنسانَس دیُتمُت اللہ تعالیٰ۔ وۄنۍ کُنہِ ساتہٕ چھِو تُہۍ وٕچھان زٕ بٲے یا زٕ نفر، دۄیو بایو منٛز چھُ اَکھ بوے برٛونٛہہ پَکان، بیٛاکھ چھُ روزان پَتھ۔ کیٛازِ؟ ہُمِس اوس نا کَم دیُتمُت خۄدایَن، تہٕ ہُمِس دیُتُن زیادٕ۔ عام طور چھُ یی وَنان، ییٚمہِ ساتہٕ اَکھ بوے برٛونٛہہ چھُ پَکان، بیٛاکھ بوے چھُ پَتھ روزان، یہِ پٔتِم کیٛاہ وَنان؟ دَپان، ییٚمِس دیُت اللہ تعالیٰ ہَن، مےٚ دیُتُن نہٕ۔ اگرے أکِس دیُتُن، بیٚیِس دیُتُن نہٕ، تَمیُک مطلب گوٚو اللہ تعالیٰ ہَن کوٚر أکِس سۭتۍ ظُلُم۔ اگرے اللہ تعالیٰ ہَن أکِس دیُت، بیٚیِس دیُتُن نہٕ، یہِ گوٚو نا ظُلُم۔ پٔزی پٲٹھۍ چھُ اللہ تعالیٰ ہَن أکِس دیُتمُت تہٕ بیٚیِس دیُتُن نہٕ۔ اللہ تعالیٰ ہَن چھِ یہِ صلٲحیت تھٲومٕژ سارنٕے۔ ہُمِس بٲیِس تہِ تہٕ ییٚمِس۔ ہُمۍ بٲے کیٛاہ کوٚر؟ ہُمۍ بٲے کَجہِ یِم صلٲحیت نٮ۪بر، مگر ییٚمِس تَجہِ نہٕ یِم صلٲحیت نٮ۪بر کَڑنہِ کینٛہہ۔ اللہ تعالیٰ چھُنہٕ کٲنٛسہِ سۭتۍ ظُلُم کوٚرمُت کینٛہہ۔ یِم صلٲحیت چھَنہٕ بالقوہ سارنٕے منٛز تھٲومٕژ۔ اَڑٮ۪ن چھِ تَگان یہِ۔ یعنی بالفعل بناوٕنۍ، یعنی منصۂ ظہوٗرس منٛز اَنٕنۍ۔ بیٛاکھ چھُنہٕ نٮ۪بر ہٮ۪کان یِم صلٲحیت پنٕنۍ کٔڑِتھ کینٛہہ۔ اللہ تعالیٰ چھُ وۄنۍ کٲنٛسہِ مُصیٖبتس منٛز ترٛاوان، عام اِنسانن چھُ مُصیٖبتس منٛز ترٛاوان، یُس مُصیٖبتن برداشت کرِ، یِمو برداشت سۭتۍ چھُ یہِ پننہِ صلٲحیت کیٛاہ کڑان نٮ۪بر۔ یِم صلٲحیت چھِ نٮ۪بر نیران۔ کِتھ پٲٹھۍ چھِ یِم نٮ۪بر نیران؟ تِکیٛازِ ہر سوٗرس تل کیٛاہ چھِ آسان؟ ٹمبر چھُنہ آسان۔ وۄنۍ چھُے ژےٚ تام ژٕ اتھ سوٗرس کیٛاہ کرکھ؟ پھۄکھ نِکھرا کِنہٕ آب ترٛاوکھ؟ اگرے ژےٚ اتھ سوٗرس آب ترٛووُتھ، اتھ کیٛاہ گژھِ؟ سورُے گژھِ۔ اگر اتھ سوٗرس ژےٚ پھۄکھ دیُت، اتھ کیٛاہ گژھِ؟ کھسہِ ناو۔ وۄنۍ چھُے ژےٚ وٕچھُن، اللہ تعالیٰ ہن چھے ژےٚ منٛز تہِ یہِ ہر اِنسانس منٛز چھےٚ یہِ ٹمبر تھٲومٕژ۔ وجوٗدس منٛز أمِس، فطرتس منٛز أمِس اِنسانس منٛز۔ یہِ اِنسان ہیٚکہِ یہِ صلٲحیت، یُس اَمیُک صلٲحیتُک بار أمِس منٛز چھُکھ ترٛوومُت، یہِ ہیٚکہِ نٮ۪بر کٔڑِتھ؟ یہِ ایبِلِٹی، یہِ جوہر یُس أمِس منٛز چھُ ترٛوومُت، یہِ ہیٚکہِ نٮ۪بر کٔڑِتھ؟ یہِ کَمہِ سۭتۍ چھُ نٮ۪بر نیران؟ ییٚمہِ ساتہٕ مُشکِلاتن تہٕ مُصیٖبتن منٛز یہِ پٮ۪وان۔ جانور تہٕ پرندٕ آسیو نا تۄہہِ وٕچھمُت، کانٛہہ پرندٕ، کٲنٛسہِ جانور، لۄکٹِس جانور سٕنٛز موج، پرندٕ۔ یہِ موج کیٛاہ چھِ کران أمِس لۄکٹِس پرندس، یُس نا نوٚو پرندٕ چھُ زامُت آسان؟ وٕچھمُت چھُوا؟ تۄہہِ آسیو نہٕ وٕچھمُت کینٛہہ۔ یہِ موج پرندٕ کیٛاہ چھِ کران؟ یہِ چھِ پننِس أمِس بچس، یُس لۄکُٹ بچہِ چھُ آسان، أمِس چھِ ہوہَس منٛز تُلان تہٕ ترٛاوان۔ یہِ چھُ پٮ۪وان زٔمیٖنَس پٮ۪ٹھ۔ مٔنٛزۍ چھِ أمِس زٔمیٖنَس سۭتۍ تُمت لگان، مٔنٛزۍ چھِ کَلہٕ لگان، مٔنٛزۍ چھِ پَکھٕ لگان، مٔنٛزۍ چھِ زنٛگہٕ لگان، أمِس چھِ ٹاس لگان۔ یہِ أمِس ووٚن موج ترٛاوُن۔ یہِ کیٛازِ أمِس ترٛاوان؟ بہٕ چھُس اورٕ دَپان، ہے، موج چھِ شاید ظُلُم کران۔ یہِ چھِ أمِس بَچَس یِتھَے پٲٹھۍ ترٛاوان، یہِ چھُ ٹاس کٔرِتھ پٮ۪وان پَتہٕ۔ یہِ موج کیٛازِ أمِس تِتھ پٲٹھۍ ترٛاوان؟ وۄنۍ چھُ، تِکیٛازِ اگر نہٕ موج أمِس ہوہَس منٛز ترٛاوِ، اَکہِ دۄیہِ لَٹہِ چھُس ٹاس لگان، اَکہِ دۄیہِ لَٹہِ چھُس ٹاس لگان، مگر موج أمِس بار بار ترٛاوان ہوہَس منٛز پَتھر، اَکہِ لَٹہِ چھِ یہِ ہیٚچھان کیٛاہ؟ وُڑُن۔ اگر نہٕ موج ترٛاوِ، یہِ ہیٚچھا وُڑُن؟ یہِ روزِ یِتھَے پٲٹھۍ۔ بطخ چھُوا وٕچھمٕتۍ؟ وۄنۍ آسیو نہٕ تۄہہِ پرندٕ وٕچھمٕتۍ کینٛہہ۔ بطخ تہٕ ہٕنٛز چھُوا وٕچھمٕتۍ؟ أمِس بطخس چھِنہ آسان لۄکٕٹۍ لۄکٕٹۍ بچہِ۔ یہِ بطخ موج کیٛاہ کران؟ یُتھُے آبس نِش چھِنہ گژھان یہِ، وۄنۍ چھُنہٕ آسان یِمو ہیوٚچھمُت سرٛانٛٹھ کینٛہہ۔ یہِ چھِ پننٮ۪ن بچن دَکہٕ دِوان، سیوٚدُے دَکہٕ دِوان۔ چھکان چھےٚ کتھ منٛز؟ وٕچھمُت چھُو؟ یہِ چھِ آبس منٛز چھکان یِمن۔ کیٛازِ؟ تِکیٛازِ اگر نہٕ یِمن آبس منٛز چھکہِ، یِم ہیٚچھن نہٕ پننہِ زندگی منٛز سرٛانٛٹھٕے کران۔ یہِ گوٚو، یہِ صلٲحیت کر چھِ نیران؟ ییٚمہِ ساتہٕ سختی منٛز چھُ پٮ۪وان۔ یِتھَے پٲٹھۍ چھِ اللہ تعالیٰ أکِس اِنسانَس، ہر اِنسانَس سختی منٛز ترٛاوان۔ کانٛہہ اِنسان یُس اَمہِ سختیو منٛز نیرِ آرام سان، یہِ چھُ صلٲحیتُک یہِ جوہر نٮ۪بر کڑان، یہِ ایبِلِٹی نٮ۪بر کڑان، یِم جوہر ییٚمہِ ساتہٕ نٮ۪بر درٛاو، یہِ چھُ دُنیاہَس منٛز ترقی کران۔ ییٚمۍ نہٕ نٮ۪بر کوٚڑ، سُہ چھُ أنٛدرٕ کَنہِ تہِ روزان، مگر اللہ تعالیٰ اوس ہُمِس تہِ دیُتمُت، ییٚمِس تہِ دیُتمُت۔ ہُمۍ کٔڑ نٮ۪بر، ییٚمۍ ہیٚکہِ نہٕ نٮ۪بر کٔڑِتھ کینٛہہ۔ وۄنۍ اگر سختی سۭتۍ جوہر نٮ۪بر نیرِ، صلٲحیت نٮ۪بر نیرِ، لیاقت نٮ۪بر نیرِ، تیٚلہِ چھا یہِ ظُلم کِنہٕ یہِ چھِ رحمت؟ یہِ چھِ رحمت، یہِ رحمت خۄداے سٕنٛز۔ یُس اِنسان، یُس بچہِ لۄکچارسٕے منٛز یتیٖم چھُ گژھان، تہٕ بیٛاکھ بچہِ چھُ لۄکچارس منٛز عیش و عشرتس منٛز آسان، دۄنوَے بچہِ ییٚمہِ ساتہٕ جوان چھِ گژھان، دۄنوَے بچہِ گژھن نا جوان۔ اکھ چھُ کتھ منٛز پۄلیومُت؟ یتیٖمی منٛز۔ بیٛاکھ کتھ منٛز چھُ پۄلیومُت؟ عیش و عشرتس منٛز۔ أمِس چھُ ہمیشہِ ماجہِ تھوٚومُت سۄنہٕ سُنٛد چمچہٕ ٲسس منٛز۔ ہُمِس چھُ بِچارَس ٹاسٕے ٹاس لٔگمٕتۍ۔ وۄنۍ ییٚلہِ وٲتۍ نا دۄنوَے جوٲنی ہٕنٛدِس سٹیجَس پٮ۪ٹھ، اگرے اَتہِ سختی یِیہِ، یُس یہِ یتیٖم چھُنا آسان، یہِ چھُ برداشت۔ یُس گۄڈٕ پنٕنۍ عیش و عشرت، ناز تہٕ نخرن منٛز آسہِ پلیومُت، یُتھُے أمِس جوٲنی منٛز سختی چھِ یِوان، یہِ کیٛاہ چھُ گژھان؟ یہِ چھُ بِہتھٕے گژھان۔ کیٛازِ؟ أمۍ چھُنہٕ وُنہِ سُہ نٮ۪بر کوٚڑمُت کینٛہہ۔ یہِ کِتھ پٲٹھۍ نیرِ اَز نٮ۪بر، اگر سختی وٕچھِ؟ یہِ سختی کَمہِ سۭتۍ چھِ یِوان؟ ییٚمہِ ساتہٕ ژٕ یِمن ٹاسن منٛز گژھکھ، مُشکِلاتن منٛز گژھکھ، سختین منٛز گژھکھ۔ خام سیٖر تہٕ پۄختہٕ سیٖر چھوا وٕچھمٕژ؟ کیٛاہ فرق چھِ خام سیٖر تہٕ پۄختہٕ سیٖر؟ خام سیٖر لگٲوِن یِتھ پٲٹھۍ، اَتھ کیٛاہ گژھِ؟ اَتھ گژھِ سوٗر۔ پۄختہٕ سیٖر لگٲوِن، اَتھ کیٛاہ گژھِ؟ فرق کیٛاہ چھِ خام سۭتۍ پۄختہٕ سۭتۍ؟ یہِ چھِ نارٕ منٛز درٛامٕژ، اَسہِ چھَنہٕ نارٕ منٛز درٛامٕژ۔ ییٚمہِ ساتہٕ ژٕ زندگی ہٕنٛدِ نارٕ منٛز نیرَکھ، ژٕ تہِ بَنَکھ پۄختہٕ۔ چون موٗل بَنہِ مضبوٗط۔ اگر نہٕ یہِ نار زندگی ہُنٛد وٕچھکھ، تیٚلہِ ہا روزکھ کَمہِ پٲٹھۍ؟ اَمہِ خام سیرِ پٮ۪ٹھ تھوڑا ٹاس ترٛاونہٕ، بیٚیہِ تہِ گژھِ ختمٕے گژھِ۔ پۄختہٕ بَن، مگر کَمہِ سۭتۍ؟ اَمہِ زندگی ہٕنٛدِ نارٕ سۭتۍ، زندگی ہٕنٛدیو سختیو سۭتۍ۔ وۄنۍ یہِ سختی اگر اللہ تعالیٰ ترٛایہِ مےٚ بَنہٕ پۄختہٕ بَناونہٕ خٲطرٕ، تیٚلہِ کیٛاہ چھُ کرُن؟ تیٚلہِ چھِ سختی رحمتٕے، رحمت چھَنہٕ۔ حضرت نبی علیہ الصلوۃ والسلام چھِ تِژھ مثالہ دِوان تۄہہِ شیرنہٕ خٲطرٕ۔ یہِ مثال ترِ نہٕ تۄہہِ فِکرِ، یہِ پرِ تہٕ پتہ خام سیٖر پۄختہٕ سیٖر تٔر نہٕ فِکرِ سارنٕے۔ مگر یۄس یہِ مثال بہٕ وَنہٕ نا، یہِ چھِ حضرت نبی علیہ الصلوۃ والسلامن تۄہہِ خٲطرٕ ؤنمٕژ۔ تۄہہِ خٲطرٕ۔ یَپٲرۍ مےٚ کۄل آسہِ پَکان، یَپٲرۍ گامُک ماحول آسہِ، تَمہِ خٲطرٕ چھِ یہِ مثال۔ حضرت نبی علیہ الصلوۃ والسلام وَنان پنٛنٮ۪ن مانَن والٮ۪ن، دَپان چھُکھ، میٛانیو دوستو، میٛانیو محبو، کۄلہِ ہُنٛد کُل ما بَنہِ زَنہٕ؟ مےٚ چھَنہٕ پَے، بہٕ چھُس آفِس پَتہٕ۔ تۄہہِ آسِوٕ وٕچھمُت کۄلہِ ہُنٛد کُل؟ چھُوا وٕچھمُت کۄلہِ ہُنٛد کُل؟ کۄلہِ ہُنٛد کُل کیُتھ آسان؟ یُس زَن کۄلہِ پٔتِس پٮ۪ٹھ چھُ آسان کُل۔ اَتھ کۄلہِ پٔتِس پٮ۪ٹھ یُس کُل چھُ آسان، اَتھ چھِ وَنان کۄلہِ ہُنٛد کُل۔ اگر اَتھ کُلِس تھپھ کَرو، یہِ کیٛاہ چھُ نیران؟ یہِ چھُ نیران موٗلٕے۔ حضرت علی علیہ الصلوۃ والسلام دَپان پنٛنٮ۪ن دوستَن، دَپان چھُکھ، یا کۄلہِ ہُنٛد کُل ما بٔنۍزیو نہٕ کینٛہہ۔ کُنہِ ساتہٕ یِیو سختی، کُنہِ ساتہٕ یِیو طوفان، کُنہِ ساتہٕ لَگیو کانٛہہ، تُہۍ نیٖرِو موٗلٕے، یُتھ ما بٔنۍزیو نہٕ۔ کۄلہِ ہُنٛد کُل ما بٔنۍزیو کینٛہہ۔ موٗل پَنُن ہا بَنٲوۍزِ کیٛاہ؟ توٚر بَنٲوِتھ پَنُن۔ خبر کۭژاہ سختی یِنَے، خبر کۭتیٛاہ طوفان یِنَے، خبر کۭتیٛاہ آب یِن، چون موٗل نہ گژھِ نہٕ نیرُن کینٛہہ۔ یی گژھِ سُہ آسُن، اگر کۭتیٛاہ شُبہاتن ہُنٛد، اعتراضاتن ہُنٛد، سوالن ہُنٛد طوفان أمِس وَتہِ، یہِ گژھِ نہٕ موٗل نیرُن۔ یہِ حسینیت چھِ تَوَے، یہِ مجلس چھِ تَوَے، یہِ عزادٲری چھِ تَوَے، تاکہِ سانٮ۪ن جوانن ہُنٛد اعتقٲدی موٗل یُس چھُ، سُہ گژھِ کیٛاہ؟ مضبوٗط۔ کانٛہہ وَنہِ کینٛہہ اعتراض، تَمہِ ساتہٕ ڈَلہِ نہٕ۔ کانٛہہ کَرٮ۪س کانٛہہ اِشکال، تَمہِ ساتہٕ گژھِ نہٕ ڈَلُن کینٛہہ۔ یہِ گژھِ بَنُن موٗل کَتہِ تٔمِس؟ یِمنٕے مجلسن منٛز۔ یِمن مجلس چھُ تَوَے۔ ژٕ بَناو پَنُن عقیٖدتُک موٗل، اصوٗلن ہُنٛد موٗل، محبتُک، مودتُک موٗل یُس چھُ، سُہ کیٛاہ بَناوان؟ مضبوٗط۔ کۄلہِ ہُنٛد کُل نہ بٔنۍ زَن کینٛہہ۔ وۄنۍ چھُو تۄہہِ کۄلہِ ہُنٛد کُل وٕچھمُت؟ مگر اَکھ کُل چھُ آسان صحراہَس منٛز، ریگِستانَس منٛز، نہ آسان صحراہَس منٛز، جنٛگلَن منٛز۔ تَتٮ۪تھ چھُنہٕ تَتھ آب تہِ میلان کینٛہہ، تَتہِ چھُ آسان طوٗفانٕے طوٗفان، تَتہِ چھُ آسان واورٕے واو۔ کٔنٛڈۍ زال نہ یُس آسان، کٔنٛڈۍ زنٛڈ۔ یہِ کٔنٛڈۍ زنٛڈَس چھُنہٕ کانٛہہ اَتھٕ لوگمُت۔ اَتھ چھُنہ پٔزۍ لاگُن۔ اگر یہِ زٕ کٔنٛڈۍ زنٛڈ ٲسِو نا کَڑٕنۍ، یہِ چھُنہٕ نیران زٔمیٖن پٮ۪ٹھ پھٕٹِتھ۔ مگر موٗلہٕ نیرِ نہٕ کینٛہہ، اَمیُک موٗل چھُ مضبوٗط آسان۔ کَمہِ سۭتۍ چھُ روزان مضبوٗط موٗل؟ موسمی حالاتو سۭتۍ۔ تِکیٛازِ اَتھ ریگِستانَس منٛز، اَتھ صحراہَس منٛز نہ چھُ یہِ آب آسان، نہ چھِ أمِس نرم و مُلایِم زٔمیٖن آسان، نہ چھِ أمِس آب آسان، أمِس چھِ آسان سختی سختی وٕچھمٕژ، أمۍ کٔنٛڈۍ زنٛگن چھِ آسان سختی سختی وٕچھمٕژ، تَوَے چھُ آسان أمۍ سُنٛد موٗل کیٛاہ؟ مضبوٗط۔ ژٕ تہِ ییٚمہِ ساتہٕ دُنیاہَس منٛز سختی وٕچھکھ، مُشکِلات وٕچھکھ، چون موٗل کیٛاہ گژھِ؟ اگرے اَمہِ حِسابہٕ وٕچھو، یِم سختی تہٕ یِم مُشکِلات یِم اَکھ اِنسان چھُ وٕچھان پننہِ زندگی منٛز، یِم کیٛاہ چھِ؟ یِم چھِ تیٚلہِ سانہِ خٲطرٕ رحمتٕے نا۔ مگر یہِ چھُ اَمہِ حِسابہٕ وٕچھُن، پروردگارا، ژےٚ سوزَتھ یِم مُشکِلات۔ اوے حضرت علی علیہ الصلوۃ والسلام دپان، زٕہٕنۍ مہ ٲسِو ونان خۄدایس، پروردگارا، مےٚ مہ کر آزمٲیش، مےٚ مہ کر امتحان۔ یہِ گژھِ نہٕ زٕہٕنۍ۔ یہِ دُعا گژھِ نہٕ منٛگُن، تِکیٛازِ اللہ تعالیٰ چھُے ژےٚ امتحان ضروٗری، ژٕ کتہِ مانہِ یہِ؟ اگر وۄنۍ دُعا چھُے کرُن، پروردگارس آس ونان، پروردگارا، ییٚلہِ ییٚلہِ امتحانن منٛز ترٛاوکھ، تِمن امتحانن منٛز کٔرۍزٮ۪م کامیاب۔ کامیٲبی ہٕنٛز دُعا آس۔ امتحان نہ کرنٕچ دُعا مہ آس۔ اس لیے کانٛہہ دَپہِ گرِ بیٚہمہٕ آرام سان، اگر ژےٚ کینٛہہ حٲصِل چھُے کرُن، آرام نہ دِیی نہٕ دُنیا کرنہٕ، سختی آسہِ برداشت کرٕنۍ۔ یُس سختی برداشت کرِ، یِہوٚے مطلب گوٚو، تیٚلہِ چھِ یہِ حقس پٮ۪ٹھ۔ تیٚلہِ چھِ أمِس اللہ تعالیٰ آزمٲیشہِ ترٛاوان، وۄنۍ چھُ اللہ تعالیٰ یژھان وٕچھُن آزمٲیشن منٛز کِتھ پٲٹھۍ گژھِ کامیاب۔ سختیَن منٛز ییٚمہِ ساتہٕ گژھکھ، موٗل چون بنہِ مضبوٗط۔ اکھ صلوات پٔرِو۔ اللهم صل على ؤنۍ قرآنِ مجیدن ترٛےٚ وجوہات، یِم سختی کیٛازِ چھِ، یاد تھٲیِو۔ گۄڈٕنِچ وجہ کیٛاہ ٲس؟ گوٚمُت۔ گۄڈٕنِچ وجہ ٲس گۄناہ چھُ کرُن۔ دوٚیِم وجہ کیٛاہ ٲس؟ امتحان کران، پاس گژھکھا کِنہٕ۔ ترٛیٚیِم کیٛاہ ٲس؟ یہِ صلٲحیت نٮ۪بر۔ وۄنۍ اگر اَسہِ اِنسانن یِمن خٲطرٕ امتحانن منٛز چھِ ترٛاوان، مُشکِلاتن منٛز چھِ ترٛاوان، سختین منٛز چھِ ترٛاوان، نبیَن کیٛازِ ترٛاوان؟ اِمامن کیٛازِ ترٛاوان؟ تِمو ما چھا گۄناہ کٔرمٕتۍ یِمن ہرن ییٚتہِ؟ اِمامن تہِ چھُ آزماوُن، یِم نیرنا پاس کِنہٕ نہ؟ تِم چھِ پاسٕے پاس۔ تِمن ما چھُ آزماوُن پاس نیرُن؟ تِم چھِ پاسٕے۔ تِہٕنٛز صلٲحیت تہِ چھِ اللہ تعالیٰ ہَس نٮ۪بر کَڑنہِ۔ یُس امام حسین علیہ السلامس ترٛایہِ ییٖژاہ سختی، ییٖتیٛاہ مُشکِلات، آیا اَمہِ خٲطرٕ ٲسا یہِ گۄناہ کرنس؟ نہ۔ اَمہِ خٲطرٕ ٲسا کہِ وٕچھ اللہ تعالیٰ پاس گژھا، ایٖمان چھُسا دوٚر کِنہٕ نہ؟ اَمہِ خٲطرٕ اوسا؟ نہ۔ اَمہِ خٲطرٕ اوسا زِ أمۍ سٕنٛز صلٲحیت نیرِ نٮ۪بر؟ أمِس چھِ باصلٲحیت اورَے یِوان۔ تِم چھِ بالفعل صلٲحیتن ہٕنٛدۍ مٲلِک آسان اورَے۔ ییٚلہِ یِن یَتھ دُنیاہَس منٛز طہارت اورَے ہٮ۪تھ یِوان، ییٚلہِ یِن یَتھ دُنیاہَس منٛز علم اورَے ہٮ۪تھ یِوان، ییٚلہِ یِن یِم اہلِ معصومیٖن یَتھ دُنیاہَس منٛز صلٲحیت اورَے ہٮ۪تھ یِوان، شجاعت اورَے ہٮ۪تھ یِوان، علم اورَے ہٮ۪تھ یِوان، طہارت اورَے یِوان۔ تمام چیٖز یِم أکِس اِنسانَس ضروٗرت چھِ، یِم أکِس اِمامَس ضروٗرت چھِ، اِمامَن چھَنہٕ پٮ۪وان تِم یَتھ دُنیاہَس منٛز ژھانٛڈنہِ۔ اَسہِ چھُ پٮ۪وان دُنیاہَس منٛز علم حٲصِل کَرُن، اِمامَن چھا دُنیاہَس منٛز علم حٲصِل کَرُن؟ تِم چھِ آسان اورَے آمُت علم۔ اَسہِ چھِ قۄدرت پٮ۪وان دُنیاہَس منٛز وارٕ وارٕ حٲصِل کَرٕنۍ، تِم چھِ اورَے قۄدرت ہٮ۪تھ۔ اَسہِ چھُ دُنیاہَس منٛز پَنُن پان پٮ۪وان بَناوُن، تِم چھِ اورَے اللہ تعالیٰ بَنٲوِتھ تِمَن سوزان۔ تِہُنٛد بچپن، تِہٕنٛز جوانی، تِہُنٛد بُجر چھُنہٕ آسان کم تہٕ زیادٕ۔ بچپنس منٛز یۄس صلٲحیت، سۄے چھِ آسان جوانی منٛز، جوانی منٛز یۄس صلٲحیت أکِس اِمامس، سۄے چھِ آسان بُجرس منٛز۔ تِمن چھِنہٕ ییٚتہِ پٮ۪وان حٲصِل کرٕنۍ۔ اگر نہٕ یقیٖن چھُ گژھان، ترٛٲیتو نظر حضرت علی علیہ السلام۔ أسۍ چھِنہ ییٚتہِ علم حٲصِل کران، چھُنہ؟ أسۍ چھِنہ ییٚتہِ قۄدرت حٲصِل کران؟ حضرت علی علیہ السلام والسلام ییٚمہِ ساتہٕ کعبہٕ منٛز درٛاو، فاطمہ بنت اسد ییٚمہِ ساتہٕ ترٛٮ۪ن دۄہن کعبس منٛز ٲس، ییٚمہِ ساتہٕ پتہٕ کعبہٕ منٛزٕ درٛایہِ، یورٕ کُس گوٚو استقبالس؟ ابو طالب گوٚو نہٕ استقبالس۔ ابو طالبس ٲس پَے، بُلاون وول چھُ خۄدا، گژھن وٲلۍ چھِ فاطمہ بنت اسد، زانہِ خۄدا تہٕ زانہِ فاطمہ، زانہِ تہٕ مہمان تہٕ زانہِ میزبان۔ یوٗتاہ اوسُس خۄدایَس پٮ۪ٹھ اعتماد، ترٛٮ۪ن دۄہَن چھَنہٕ نہٕ گرٕ واجی تہٕ ژھٕنمٕژ۔ ترٛیٚیہِ دۄہہِ پتہٕ ییٚمہِ ساتہٕ فاطمہ بنت اسد کعبہٕ منٛزٕ درٛایہِ، ابو طالب گوٚو نہٕ پننہِ گرٕ واجنہِ وٕچھنہِ، پننِس نیٚچوِس وٕچھنہِ۔ اگرے گوٚو تہِ استقبالس، کُس گوٚو؟ پیغمبر اکرم صلی اللہ علیہ وسلم۔ فاطمہ بنت اسد درٛاے، یہِ اوس پیغمبر پکان۔ پیغمبرن دوٚپنس، "اے مادر گرامی، کرُن یہِ مولوٗد مےٚ حوالہٕ۔" فاطمہ بنت اسدن کوٚر مولوٗد حوالہٕ کٔمِس؟ رسول خدا صلی اللہ علیہ وسلم۔ وُنیُک تام ترٛٮ۪ن دۄہن اوس حضرت علی خانہ کعبس منٛز، مگر وُنیُک تام چھنہٕ ترٛٮ۪ن دۄہن أچھ کھُلایمٕژ کینٛہہ۔ أچھ چھنہٕ کھُلایمٕژ۔ کیٛازِ؟ کعبس منٛز ٲسۍ 360 بُت۔ حضرت علی ترٛایہِ أچھ یَلہٕ، گۄڈٕ کَتھ پٮ۪ٹھ پیٚیہِ نظر؟ بُتس پٮ۪ٹھ۔ حضرت علی اوس نہٕ بُتس پٮ۪ٹھ نظر ترٛاوان کینٛہہ۔ مگر یُتھُے پیغمبرن روٚٹ نا پننہِ کۄٹھہِ منٛز، حضرت علی علیہ الصلوۃ والسلامن ترٛٲو نظر، گۄڈٕنِچی نظر کٔمِس پٮ۪ٹھ پیٚیَس؟ رسول اللہ صلی اللہ علیہ وسلم۔ وُنیُک تام چھُنہٕ ترٛٮ۪ن دۄہن حضرت علیَن کھیوٚمُت کِہیٖنۍ، مگر ییٚمہِ ساتہٕ رسول خدا صلی اللہ علیہ وسلمس کُن نظر ترٛٲوٕن، پیغمبر اکرم صلی اللہ علیہ وسلم پنٕنۍ زبان ترٛاوان حضرت علی سٕنٛدِس دہانس منٛز۔ پتہٕ چھُس پیغمبر ونان، "خصصتنی بالنظر وخصصتک بالعلم۔" اے علی، ژےٚ بنووتھس بہٕ مخصوٗص پننہِ نظرِ خٲطرٕ۔ ژےٚ ترٛٲوٕتھ گۄڈٕنِچ نظر مےٚ کُن، ژےٚ بنووتھس مخصوٗص نظرن خٲطرٕ میون وجوٗد، تہٕ مےٚ بنووکھ مخصوٗص پننہِ علمہٕ خٲطرٕ ژٕ۔ توے چانومکھ یہِ زبان، امہِ زبانہِ سۭتۍ چانووُکھ علمٕکۍ سمندر۔ اَسہِ چھُنہ پٮ۪وان ییٚتہِ علم حٲصِل کَرُن، چھُنہ پٮ۪وان؟ یِم چھِ ییٚتہِ علم حٲصِل کَران۔ اس لیے ییٚمہِ ساتہٕ حضرت علی روٚٹُن اَتھَس منٛز، نظر تہِ تھٲو، علم تہِ، زبان تہِ چالووُن، دَپان چھُس، یا علی، وۄنۍ کر کلام، کَتھٕ کر، وَن، کلام کر۔ اورٕ چھُ حضرت علی وَنان، ترٛٮ۪ن دۄہَن ہُنٛد مولوٗد، اورٕ وَنان، یا رسول اللہ، وَندَس کیٛاہ پَرٕ؟ قرآن پَرا، زبوٗر پَرا، اِنجیٖل پَرا، کِنہٕ تورات پَرا؟ کیٛازِ منٛز چھُس دَپان چھُس، ہے علی، أسۍ چھِ مُسلمان، وُنہِ چھُنہٕ قرآن نٲزِل گوٚمُت۔ قرآن گژھِ اَمہِ پتہٕ کُنہِ خبر گژھِ ؤری نٲزِل۔ وُنہِ چھُنہٕ قرآن نٲزِل گوٚمُت، وُنہِ چھُنہٕ قرآنٕچ اکھ آیت تہِ نٲزِل گٔمٕژ۔ دَپان چھُس، یا علی، قرآن پَر، أسۍ چھِ مُسلمان۔ حضرت علی علیہ الصلوۃ والسلام قرآن لاگُن پَرُن، سورہ مومنین ہٕنٛز تلاوت کران، بسم اللہ الرحمن الرحیم، قد افلح المؤمنون۔ گوٚو، علم چھِ أسۍ حٲصِل کران دُنیاہَس منٛز، یِمن چھَنہٕ علم حٲصِل کرنٕچ ضروٗرت پٮ۪وان۔ قۄدرت چھِ أسۍ دُنیاہَس منٛز حٲصِل کران، یِم چھِ اورَے قۄدرت ہٮ۪تھ، یِم چھِ اورَے عصمت، طہارت، سورُے ہٮ۪تھ یِوان۔ باقی یہِ چھِ، گوٚو، بالفعل چھِ یِم تمام صلٲحیتن ہٕنٛدۍ مٲلِک آسان، یِمن چھَنہٕ صلٲحیت ییٚتہِ پٮ۪وان نٮ۪بر کَڑنہِ۔ تیٚلہِ کیٛازِ چھِ یِمن صلٲحیت؟ تیٚلہِ کیٛازِ چھِ یِمن اللہ تعالیٰ مُصیٖبت ترٛاوان؟ اَہن حض، ترٛٮ۪نوَے چیٖز چھِنہٕ یِمن ضروٗرت کینٛہہ۔ یِم ترٛےٚ چیٖز ٲسۍ وۄنۍ اَسہِ عام اِنسانَس خٲطرٕ، یِم ترٛےٚ چیٖز وۄنۍ، یِم ترٛےٚ چیٖز چھِنہٕ اَمہِ معصومیٖنَن، یِم ترٛےٚ چیٖز چھِنہٕ نبیَن کینٛہہ۔ تیٚلہِ کیٛازِ چھُ اللہ تعالیٰ نبیَن سختی ترٛاوان؟ تیٚلہِ کیٛازِ چھُ اللہ تعالیٰ اِمامَن سختیَن منٛز ترٛاوان؟ یہِ چھو پَے کیٛازِ؟ أتی ووٚن نا، وَإِذِ ابْتَلَىٰ إِبْرَاهِيمَ رَبُّهُ بِكَلِمَاتٍ۔ حضرت ابراہیم اگرے آزمووُکھ، تٔمِس اگرے سختی ترٛٲیِکھ، تٔمِس اگرے مُشکِلات ترٛٲیِکھ، تٔمِس اگرے دوٚپُکھ ہِجرت چھے کَرٕنۍ، وطن چھُے ترٛاوُن، تٔمِس اگرے دوٚپُکھ نارَس منٛز چھُے وَسُن، تٔمِس اگرے دوٚپُکھ پَنُن نیٚچوٗ چھُے ذبح کَرُن، ییٖژاہ مُشکِلات، ییٖژاہ سختی کَمہِ خٲطرٕ؟ إِنِّي جَاعِلُكَ لِلنَّاسِ، کَمہِ خٲطرٕ؟ أسۍ کَروے ژےٚ درجہٕ عطا۔ یِمن ییٖژاہ مُشکِلات چھِ یِوان، تِتی چھِ یِمن درجہٕ عطا گژھان۔ بس اَمے معصومیٖنن، انبیاء علیہ السلامن ییٚمہِ ساتہٕ سختی چھِ یِوان، یِمو سختیو سۭتۍ کیٛاہ چھِ یِمن گژھان؟ یِمن چھِ درجہٕ بُلند گژھان۔ ییٖژاہ زیادٕ سختی آسان، تیُتُے زیادٕ درجہٕ چھِ عطا گژھان۔ ابراہیم علیہ الصلوۃ والسلام آیہِ امامت دِنہٕ سختیو پتہٕ، مُشکِلاتو پتہٕ۔ انبیاء آو درجہٕ دِنہٕ مُشکِلاتو پتہٕ، سختیو پتہٕ۔ حضرت ایوب علیہ السلامس ییٚمہِ ساتہٕ تیٖژاہ سختی آیہِ، تیٖژاہ مُشکِلات آیہِ، پتہٕ دیُتنس اللہ تعالیٰ ہن سُہ درجہٕ۔ حضرت یوسف علیہ السلامس ییٖتِس کالس ییٖژاہ سختی، ییٖژاہ مُشکِلات آیہِ، اللہ تعالیٰ ہن دِژنس پتہٕ نبوت۔ گوٚو، یِمن چھِ سختی یِوان، یِمن چھِ مُشکِل یِوان، کَمہِ خٲطرٕ؟ تِکیٛازِ اللہ تعالیٰ چھُ یِہُنٛد درجہٕ یَژھان بَڑاوُن۔ کۭژاہ مُشکِلات چھِ نبیو تُجمٕژ، وۄنۍ کۭژاہ سختی چھِ نبیو تُجمٕژ۔ حضرت آدمن کۭژاہ سختی تُج، نوحن کۭژاہ سختی تُج، ابراہیمن، حضرت موسیٰ، حضرت عیسیٰ علیہ السلامن کۭژاہ سختی تُج، پیغمبرن کۭژاہ سختی تُج، پیغمبرن تُج سیٖژاہ سختی، ییٖژاہ کٲنٛسہِ نبیَس آیہِ نہٕ، تَمہِ کھۄتہٕ زیادٕ سختی آیہِ کٔمِس؟ پیغمبر اکرم صلی اللہ علیہ وسلم۔ وۄنۍ ییٖژاہ نبیَن سختی آیہِ، یِمن سختیَن ہُنٛد وٲرِث کُس چھُ؟ زیارت وارثس منٛز چھِ أسۍ پران امام حسین سٕنٛدِس زیارتس منٛز، السلام علیک یا وارث آدم صفوۃ اللہ، السلام علیک یا وارث نوح نبی اللہ، السلام علیک یا وارث ابراہیم خلیل اللہ، السلام علیک یا وارث موسیٰ خلیل اللہ، السلام علیک یا وارث عیسیٰ روح اللہ، السلام علیک یا وارث محمد رسول اللہ، السلام علیک یا وارث امیر المؤمنین ولی اللہ۔ گوٚو، یِمن سارنٕے نبیَن ہُنٛد وٲرِث، علی سُنٛد وٲرِث کُس چھُ؟ امام حسین۔ زیارت وارثس منٛز دَپان، ژٕ، اے حسین، ژٕ چھُکھ تمام نبیَن ہُنٛد وٲرِث۔ امام حسین علیہ السلام کیٛاہ چھُ نبیَن منٛز، نبیَن ہُنٛد وراثت، کۄس وراثت چھُ؟ وٲرِث چھُنا؟ وراثتس منٛز کیٛاہ چھُ؟ یہِ تہِ نبیَن سۭتۍ چھُنہٕ وراثتس، نبیَن ہُنٛد علم چھُنہٕ وراثتس منٛز، نبیَن ہٕنٛز حکمت رٔٹٕن وراثتس منٛز، نبیَن ہٕنٛز پاکی رٔٹٕن وراثتس منٛز، نبیَن ہٕنٛز طہارت رٔٹٕن وراثتس منٛز، نبیَن ہُنٛد ہدایتُک منصب رٔٹٕن، نبیَن ہٕنٛدِ عصمت رٔٹٕن، طہارت رٔٹٕن، یہِ سورُے رٔٹٕن منصب کیٛاہ؟ وراثتس منٛز۔ اگرے یِم چیٖز امام حسین علیہ السلامن نبیَن ہٕنٛدِ وراثتس منٛز رٔٹۍ، تیٚلہِ آسہِ امام حسینن سختی تہٕ مُشکِلات تہٕ مصٲیِب تہِ وراثتس منٛز رٔچمٕژ۔ وٲرِث چھُنا؟ امام حسین چھُ نبیَن ہُنٛد وٲرِث۔ اگر علم و حکمتس منٛز چھُ، اگرے پاکی تہٕ طہارتس منٛز چھُ، اگرے عصمتس منٛز چھُ، تیٚلہِ گژھِ آسُن سختین منٛز تہِ وٲرِث۔ اکھ مول ما دپہِ، میون قرضے یوت چھی، میون پراپرٹی یۄس چھِ، میون قرض نہ چھُ یِمن رَژھنَس۔ یہِ ہیٚکہِ ؤنِتھ۔ اگرے کٲنٛسہِ پراپرٹی دی، قرض تہِ کٔمِس چھُ؟ اگرے کانٛہہ چھُ پراپرٹی رَٹہِ، قرض تہِ چھُنہ تٔمسٕے بنُن۔ اگرے نبیَن ہُنٛد علم و حکمت امام حسین رَٹہِ، علم و طہارت تہٕ پاکی رَٹہِ، عصمت رَٹہِ، تیٚلہِ چھُس مُصیبت تہِ رَٹہِ۔ اس لیے امام حسین علیہ الصلوۃ والسلامن چھِ تمام سختی تہٕ مشکلات وراثتس منٛز رچمٕژ۔ یہِ چھُنہٕ، زیارت بارس چھُ دراصل امام حسین سٕنٛز اکھ مُصیبت اکھ۔ یعنی ییٖژاہ مُصیبت سارنٕے نبیَن آیہِ، تِم سارے مُصیبت آیہِ اِکوٹے امام حسین علیہ السلامس۔ تِکیٛازِ امام حسین چھُ سارنٕے نبیَن ہُنٛد وٲرِث۔ اور ییٖژاہ مُصیبت رٔٹِتھ اگرے درجہ آسہِ رَٹُن، سُہ کُس رَٹہِ تیٚلہِ؟ سُہ رَٹہِ امام حسین۔ امام حسینن روٚٹ تہِ درجہ۔ شہید گٔے ییٖتیٛاہ، سٲری نبی گٔے شہید، مگر سید الشہداء بنیو فقط امام حسین۔ سٲری نبی خداے سُنٛد دیٖن زِندٕ کران، خداے سُنٛد دیٖن پکناوان، مگر قیامتس تام ییٚلہِ وننہٕ اسلام زندہ ہوتا ہے ہر کربلا کے بعد، کربلٲے چھُ زِندٕ کران۔ امام حسین علیہ الصلوۃ والسلام چھُ سُہ منصبہ رٹان، یِم مُصیبت رٔٹِتھ، یتھ پٮ۪ٹھ رشک چھِ کران سٲری فرشتہٕ تہٕ ملائکہٕ تہٕ نبی۔ اگر یہِ وٲرِث چھُ، تیٚلہِ چھِ امام حسین علیہ الصلوۃ والسلامس کینٛہہ خصوٗصیات۔ اکھ خصوٗصیت چھُ رسول خدا صلی اللہ علیہ وآلہ وسلم ارشاد فرماوان، "ان الحسین مصباح الہدی و سفینۃ النجاۃ۔" بے شک امام حسین چھُ ہدایتُک ژونٛگ تہٕ نجاتٕچ ناو۔ امام حسین چھُ نجاتٕچ ناو۔ امام جعفر صادق علیہ الصلوۃ والسلامس نِش آو شخص، دوٚپنس، "اولستم کلکم سفن النجاۃ؟" آیا تُہۍ چھِو نا سٲری نجاتٕچ ناو؟ سٲری امام چھِو نا نجاتٕچ ناو؟ اگر سٲری امام نجاتٕچ ناو چھِ، پیغمبرن کیازِ ووٚن، "ان الحسین"، حسین چھُ نجاتٕچ ناو؟ تُہۍ چھِو نا سٲری؟ چھا سٲری امام نجاتٕچ ناو کِنہٕ؟ ییٚمہِ ساتہٕ بٔہمِس امام سٕنٛز زیارت چھُ کران، پتہٕ کیٛاہ چھِ وَنان؟ "السلام علیک یا سفینۃ"، سۄ چھُنہ سفینہ؟ یِہوٚے سوال کوٚر امام جعفر صادق علیہ السلام۔ دوٚپنَس، ہے، مگر تُہۍ چھِو نا سٲری سفینۃ النجاۃ؟ پیغمبرن کیٛازِ ووٚن فقط "ان الحسین"، حسین چھُ سفینۃ النجاۃ؟ امام جعفر صادق علیہ السلام چھُس وَنان، بلا، ہاں، کلنا سفن النجاۃ، أسۍ ہا چھِ سٲری سفینۃ النجاۃ۔ مگر سانہِ ناوِ تہٕ امام حسین سٕنٛدِ ناوِ چھِ فرق۔ امام جعفر صادق علیہ السلام، "کلنا سفن النجاۃ ولکن سفینتہ اسرع۔" أسۍ ہا چھِ سٲری سفینۃ النجاۃ، مگر حسین سٕنٛز ناو ہا چھِ ساروی کھۄتہٕ زیادٕ تیز۔ امام حسین ہا چھُ جلدی واتناوان، باقیو کھۄتہٕ تیز چھُ امام حسین واتناوان خۄدایَس تام۔ امام حسینس کٔرِو تھپھ واتناوان خۄدایَس تام۔ اس لیے امام حسین علیہ الصلوۃ والسلام چھُ پیغمبرٕے وَنان، میانہِ حسین، ییٚمہِ ساتہٕ ژےٚ کربلاہَس منٛز سختی پٮ۪نَے، مُصیبت پٮ۪نَے، اللہ تعالیٰ دِیی درجہٕ۔ اللہ تعالیٰ دِیی ژےٚ ترٛےٚ خصوٗصیت۔ یِم ترٛےٚ خصوٗصیات ییٚمہِ ساتہٕ ژٕ رَٹَکھ، یِم آسنَے مخصوٗص چانہِ۔ اللہ تعالیٰ دِیی نہٕ بیٚیہِ کٲنٛسہِ اِمامَس یِم خصوٗصیات کینٛہہ۔ حتیٰ چٲنِس مٲلِس امیر المومنینس تہِ دِیی نہٕ یِم خصوٗصیات۔ امیر المومنین چھُ امام اول، امیر المومنین چھُ حسینس تہِ امام۔ مگر امام حسینن چھِ تِم سختی تہِ تُجمژٕ، تِم مُصیبت تہِ تُجمژٕ، أمِس دِتۍ اللہ تعالیٰ ترٛےٚ مقام، ترٛےٚ خصوٗصیت، ترٛےٚ مختصات۔ یِم ترٛےٚ مختصات کم چھِ؟ گۄڈٕنیُک چھُس وَنان، اے حسین، امامت روزِ ژےٚ تام، ییٚلہِ واتہِ امامت، یہِ روزِ چٲنی اولادن منٛز، یہِ گژھِ نہٕ دٔچھِنۍ کھووٕرۍ کینٛہہ۔ امام حسن مجتبیٰ ہس پٮ۪ٹھ آیہِ بٲیِس حسینس، امہِ پتہٕ روٗز امام حسین علیہ الصلوۃ والسلام سٕنٛدٮ۪ن اولادن تہٕ تٔمۍ سٕنٛدٮ۪ن ذُریتن منٛز۔ امامت روزِ چانٮ۪ن اولادن منٛز، یہِ چھے ژےٚ خصوٗصیت۔ دوٚیِم خصوٗصیت چھِ یہِ چٲنۍ زِ جٲنی یَس تُربت بنہِ خاکِ شفا۔ خاکِ شفا چھُ فقط کربلا منٛز۔ بیٚیہِ کُنہِ جایہِ ہٕنٛز خاک چھَنہٕ خاکِ شفا کینٛہہ۔ حتیٰ امام حسین سٕنٛدِس امامس، امام حسین سٕنٛدِس مٲلۍ سٕنٛدِس روضس پٮ۪ٹھ گژھو نجف اشرف، تتہِ اگرے میٚژ أنِو، چھا خاکِ شفا؟ خاکِ شفا چھُ اللہ تعالیٰ ہن تھٲومٕژ فقط فقط حسین سٕنٛز خاک۔ کٕہٕنۍ خاک ہٮ۪کو نہٕ کھٮ۪تھ، اَکٕے خاک ہٮ۪کو کینٛژھا کھٮ۪تھ، اَکھ دانہ سُہ کۄس گٔے؟ خاکِ شفا۔ باقی میٚژ کھیٚنۍ چھِ حرام، مگر اَکٕے میٚژ اگرے اَکھ دانہ آسہِ، یہِ کھٮ۪مو، یہِ کۄس چھِ؟ کربلٕچ خاک، خاکِ شفا۔ سۄ چھِ خاک، سۄ چھِ کھیٚنۍ۔ یُس ییٚتہِ دٲیرَس منٛز چھُنہ تھاوُن، یہِ چھَنہٕ کھیٚنۍ۔ مگر چوٗنٛکہِ یہِ خاک یُس تُہٕنٛدِس دٲیرَس منٛز چھُ، یہِ کَمہِ شیٚمِچ چھُ؟ یہِ چھُ تَمہِ خاکٕچ۔ اس لیے اَتھ تہِ چھُ اَکھ شفا۔ اَتھ تہِ چھُ شفا۔ اَتھ زٲنۍ زیو نہٕ لۄکُٹ چیٖز کینٛہہ، یُس تُہٕنٛدِس دٲیرَس منٛز چھُ آسان، یُس تُہۍ دٲیرَن منٛز چھُو تُلان، یُس تُہۍ پانَس چھُو مَتھان۔ سُہ خاکِ شفا چھُ الگ، مگر یَتھ تہِ چھُ کینٛہہ اللہ تعالیٰ ہن کینٛہہ تاثیٖر تھوٚومُت۔ اگرے کانٛہہ بٮ۪مار آسہِ نا، اگرے کٲنٛسہِ کُنہِ جایہِ دود آسہِ نا، یُتھُے مجلس مۄکلہِ نا، یہِ خاک گژھِ تھوڑا تُلُن، تَتھ جایہِ گژھِ مَتھُن۔ اگرے سیٖنَس آسہِ، سیٖنَس منٛز، اگرے کَلَس آسہِ، کَلَس منٛز، تَتھ جایہِ مَتھ۔ اگرے کۄٹھٮ۪ن آسہِ، کۄٹھٮ۪ن مَتھ۔ اللہ تعالیٰ دِیہِ امام حسین سٕنٛدِ اَمہِ خاکِ شفا کہِ شبیہ کہِ بدولت دِیہِ شفا۔ خاکِ شفا چھُ سُہ معجزٕ کران، یُس معجزٕ تۄہہِ وُچھمُت آسِوٕ واریاہن جاین۔ یِہوٚے خاک۔ ییٚمہِ ساتہٕ أسۍ یَتھ مجلسہِ منٛز چھِ بیٚہوان، یہِ خاک چھُ آسان، دٲیرٕ چھُ، فرشِ عزا چھُ۔ اَتھ فرشِ عزاہَس پٮ۪ٹھ چھِ آسان تہِ زہرا تہِ یِوان۔ اَتھ فرشِ عزاہَس پٮ۪ٹھ چھُ پیغمبر تہِ یِوان۔ اَتھ فرشِ عزاہَس پٮ۪ٹھ چھُ وقتُک اِمام تہِ یِوان۔ اَتھ منٛز سُہ تہِ آسہِ اَتھ مَس کران۔ اَتھ چھِ ملٲیِک یِوان۔ آیت اللہ بروجردی اوس بوٚڑ بار آیت اللہ، امام خمینی یَس برونٛہہ اوس آیت اللہ محسن کربلاہَس منٛز، نجفس منٛز آسان۔ تٔتھۍ دورس منٛز اوس اکھ بوٚڑ بار آیت اللہ پوٗرٕ دُنیاہُک مرجع تقلید آیت اللہ حسین بروجردی، یُس قُمس منٛز اوس آسان۔ حسین بروجردی، أمۍ کٔر 90 ؤری، 90 ؤری کٔر عمر۔ مگر یُتھُے حوضس منٛز اوس آمُت، ابتدائی جوانی ییٚمہِ ساتہٕ حوضس منٛز آو، گۄڈٕ پٮ۪ٹھ اوسُس ارادٕ، بہٕ بنہٕ بوٚڑ بار مجتہد، بہٕ بنہٕ، بہٕ پرٕ واریاہ۔ مگر یُتھُے حوضس منٛز آو، أچھن کوٚرنس دود، وۄنۍ چھُنہٕ ہٮ۪کان کِتاب تہِ پٔرِتھ، کِتابٕے چھُنہٕ ہٮ۪کان پٔرِتھ۔ دِلس منٛز دوٚپُن، بہٕ اوسُس آمُت بوٚڑ بار مجتہد بننہٕ خٲطرٕ، بہٕ چھُس ابتدٲئی پران، مقدماتٕے چھُس پران، مےٚ گوٚو، أچھ گٔیم خراب، وۄنۍ کیٛاہ پرٕ؟ وۄنۍ کیٛاہ بنہِ آیت اللہ؟ 40 شب دِتِن مسجد سہلس منٛز۔ مسجد سہلہ چھُ سۄ مسجد یُس امام زمانہ سٕنٛدِ حُکمہٕ سۭتۍ چھِ آمُت بناونہٕ۔ اگر کٲنٛسہِ حاجت چھُ آسان، سُہ چھُ اَتھ مسجد سہلس منٛز 40 شب دِوان، امام چھُس ملاقات دِوان، حتماً چھُ امام ملاقات دِوان، پتہٕ چھُس سُہ نسخہٕ دِوان یُس أمِس ضروٗرت آسہِ۔ 40 شب گُزٲرِن فقط اَمہِ خٲطرٕ، امامس کرٕ ملاقات، امامس دپہٕ بہٕ کمہِ خٲطرٕ آیوس تہٕ مےٚ کیٛاہ مُشکل چھُ۔ بہٕ آیوس مجتہد بننہٕ خٲطرٕ، بہٕ آیوس پرنہٕ خٲطرٕ، وۄنۍ چھُم ابتداسٕے منٛز، مقدماتسٕے منٛز چھُم أچھن گوٚمُت آز۔ وۄنۍ کیٛاہ کرٕ؟ 39 شب کٔرِتھ، 39 شب پتہٕ آو سُہ امام۔ دوٚپنس، بروجردی، کٔژ؟ یِم دٲیرٕ چھِنہ آسان نیٚبرٕ کَنہِ، ہیئتٕکۍ دٲیرٕ۔ ہیئتٕکۍ دٲیرٕ گٔے ایرانَس منٛز تِم، یِم نہ سڑکہِ پٮ۪ٹھ چھِ دٲیرٕ آسان۔ سڑکہِ پٮ۪ٹھ چھِنہ مٔنٛزۍ خاک ہٮ۪تھ آسان، پَتہٕ چھِ کانٛہہ خاک مَتھان۔ دٔرۍ ژور بٔدۍ بٔدۍ مٔنٛزۍ چھِ خاک تُلان۔ ایرانَس منٛز چھِ عام خاک أتی کَران۔ پَتہٕ چھِ یِتھ پٲٹھۍ دٲرَس منٛز خاک تُلان تہٕ ترٛاوان۔ یِم نیٚبرۍ کِنۍ جلوٗس چھِ آسان، تِمنٕے منٛز چھِ خاک پَتہٕ سَر کَران۔ دوٚپُس، بروجردی، گژھ تِمن دٲیرن منٛز۔ تِمن دٲیرن منٛز یِم عزادار خاک برسم چھِ کران۔ یُتھُے یہِ خاک لگاوان چھِ پننِس کلس پٮ۪ٹھ، پننِس بُتھِس پٮ۪ٹھ، یُس خاک پتھر چھُنہ پٮ۪وان، یہِ ؤلِتھ۔ أمۍ سٕنٛدِ کلہٕ پٮ۪ٹھ، أمۍ سٕنٛدِ بُتھِ پٮ۪ٹھ یُس خاک پتھر پیٚیہِ، یِہوٚے ؤلِتھ سُہ۔ یِہوٚے خاک پیٚیہِ سُہ پننٮ۪ن أچھن۔ دَپان، آیت اللہ بروجردی گوٚو یِتھَے پٲٹھۍ اَتھ ہیئت کِس أکِس جلوسَس منٛز۔ اَتہِ ٲسۍ یِم جوان، اَتہِ ٲسۍ یِم بٕڑٕ، اَتہِ ٲسۍ یِم اِنسان، یِم مومِنٕچ خاک چھَکان، یہِ چھُ یہِ خاک پٔتھرٕ پٮ۪ٹھ تُلان، یِہوٚے خاک چھُ پنٛنٮ۪ن أچھَن۔ أچھ گٔے أسۍ تہِ ٹھیٖک زِ 90 ؤری ییٚمہِ ساتہٕ کٔڑِن، مرنہٕ کِس دمس تام چھُنہٕ عٲنکھ لوگمُت کینٛہہ۔ مرنہٕ کِس دمس تام چھُنہٕ عٲنکھ لوگمُت۔ یہِ کَتہِ، یہِ کٔمۍ سُنٛد دیُت؟ حسین سُنٛد دیُت۔ حسین سٕنٛدیو دٲریو دیُت۔ یہِ دٲرۍ حض چھُ بَڑٕ اَہَم۔ اَتھ دٲرۍ ہسا چھُ وَسان۔ تِکیٛازِ اِمام حسین سٕنٛز خاک چھِ أتھۍ دٲرِس منٛز أسۍ پَتہٕ سرد کران۔ یہِ دیُتُکھ اِمام حسینَس دوٚیِم خصوٗصیت۔ پَتہٕ چھُس پیغمبر وَنان، یا حسین، ژےٚ دِمَے بہٕ ترٛیٚیِم خصوٗصیت تہِ۔ یُس تہِ چٲنِس قُبَس، یُس تہِ چٲنِس روضس، یُس تہِ چانہِ قبرِ نِش دُعا پَرِ، یُس تہِ دُعا کَرِ، اللہ تعالیٰ کَرِ چانہِ قبرِ ہِنٛدِ، چانہِ ذٔریعہٕ کہِ بدولت تٔمۍ سٕنٛز دُعا قبوٗل۔ امام حسین سٕنٛدِ امہِ دٲیرٕ منٛز، امام حسین سٕنٛدِ امہِ قُبہٕ منٛز، امام حسین سٕنٛدِس یادس منٛز یُس مجلس آسہِ کٔرمٕژ، امام حسین سٕنٛدِس یادس منٛز یُس امام بارٕ آسہِ بنوومُت، یہِ ضریح آسہِ بنوومُت، قُبہٕ آسہِ بنوومُت، یہِ امام بارٕ آسہِ بنوومُت، یہِ خانقاہ آسہِ بنٲومٕژ، اتھ خانقاہس منٛز، اتھ امام بارس منٛز، اتھ ضریحس منٛز، اتھ حرمس منٛز یُس تہِ دُعا یی کرنہٕ، سُہ دُعا چھُ اللہ تعالیٰ قبوٗل کران۔ تٔمۍ سٕنٛدِ بدولت، حسین سٕنٛدِ بدولت۔ یِم چھِنہٕ أسۍ اللہ تعالیٰ ہن تھایمَژ کینٛہہ خصوٗصیات، مختصات حسین علیہ السلام۔ سخت اوس امام حسینس کۭتیاہ مُصیٖبت۔ امام حسینس ما چھِ یِتی مُصیٖبت، تٔمِس چھِ بٲے تہِ۔ حضرت ابراہیمس دوٚپُکھ، ژےٚ چھُے اکھ نیٚچوٗ مَرُن۔ مگر امام حسینس دوٚپُکھ، ژےٚ چھُے سورُے خاندان دیُن، ژےٚ چھُے سٲری عزیز دیُن، ژےٚ چھُے سٲری بٲے دِنۍ۔ یُتُے یوت دوٚپنس، ژےٚ چھُے بٲے دِنۍ، دوٚپُن، بہٕ دِمہٕ دیٖنہٕ خٲطرٕ۔ ژےٚ چھُے اولاد دِنۍ، بہٕ دِمہٕ دیٖنہٕ خٲطرٕ۔ ژےٚ چھُے وطن ترٛاوُن، ترٛاوٕ دیٖنہٕ خٲطرٕ۔ ژےٚ چھُے بۄچھِ ہوٚت روزُن، بہٕ حض روزٕ۔ ژےٚ چھُے ترٛیشہِ ہوٚت روزُن، روزٕ۔ لۄکُٹ بچہِ علی اصغر یی اتھن منٛز مارنہٕ۔ تاریخ کربلا چھُ۔ امام حسین چھُنہٕ کُنہِ چیٖزس انکار کران پننِس بٕڈِ ببس کینٛہہ۔ کُنہِ چیٖز امتحان وِزِ، کانٛہہ امتحان تہِ ییٚمہِ ساتہٕ پیغمبرن ووٚن، امام حسین چھُنہٕ ہچکچاوان۔ مگر اکھ تَمہِ ساتہٕ ووٚن پیغمبرن، ووٚن تیُتھ امتحان، امام حسین تہِ ہچکچوو۔ یِم سٲری چیٖز دوٚپنَس، یِم چھی دِنۍ، دوٚپنَس، دِمہٕ دیٖنہٕ خٲطرٕ، اِسلام خٲطرٕ، قرآن خٲطرٕ۔ مگر اَکہِ ساتہٕ ووٚننَس پیغمبرن، اے حسین، ژےٚ چھی پننہِ بیٚنہِ ہٕنٛز ژادر تہِ دِنۍ۔ امام حسین ہچکچوو، مگر تھوڑا ہچکچٲوِتھ دوٚپُن، یا رسول اللہ، جدہ، یہِ کٲم تہِ کَرٕ۔ یہِ قۄربٲنی تہِ دِنۍ۔ مگر امام حسین کیٛازِ ہچکچوو؟ تِکیٛازِ سۄے قۄربٲنی ٲس ساروی کھۄتہٕ سخت قۄربٲنی۔ یہِ گوٚبرَن ہٕنٛز قۄربٲنی دِنۍ، بایَن ہٕنٛز قۄربٲنی دِنۍ، یہِ اوس نہٕ بٔڑ قۄربٲنی کینٛہہ۔ پَنُن سر دیُن، یہِ ٲس نہٕ بٔڑ قۄربٲنی۔ مگر بیٚنہِ ہٕنٛدِ سرٕچ رِدا دِنۍ، یہِ ٲس سخت قۄربٲنی۔ یہِ ٲس بٔڑ قۄربٲنی۔ کیٛازِ؟ تِکیٛازِ ییٚمہِ ساتہٕ سر دِنہٕ، یِم خوٗن دِنہٕ، پَنُن زُو دِنہٕ، اگر نہٕ بنی ہاشمن ہٕنٛدۍ اولاد یہِ کرن، تیٚلہِ کُس کرِ؟ یہِ چھُنہٕ خاندٲنی وراثت۔ علی سٕنٛدٮ۪ن نیٚچوٮ۪ن، عقیل سٕنٛدٮ۪ن نیٚچوٮ۪ن، جعفر سٕنٛدٮ۪ن نیٚچوٮ۪ن چھُ دیٖنہٕ خٲطرٕ سر دِنٕچ اکھ رِوایت، اکھ میٖراث۔ اس لیے امام حسین علیہ الصلوۃ والسلام تہٕ تٔمۍ سٕنٛدیو عزیزو اقاربو یِم قۄربٲنی کربلاہس منٛز دِتۍ، یِم ٲسۍ خاندٲنی رِوایتن مُطٲبِق، یِم ٲسۍ خاندٲنی رِوایت۔ یہِ اوس یِمن میٖراث۔ خاندٲنی رِوایتن مُطٲبِق دِتُکھ، تِکیٛازِ یِہنٛدِ خٲطرٕ چھُنہٕ سخت خاندان، میٖراث چھُ یِمن یِہوٚے، یِم چھِ دیٖنہٕ خٲطرٕ قۄربٲنی دِنہٕ خٲطرٕ ہمیشہٕ۔ یِم قۄربٲنی چھِ کَتھ مُطٲبِق؟ یِم چھِ دیٖنی، یِم چھِ خاندٲنی رِوایتو مُطٲبِق، خاندٲنی میٖراث مُطٲبِق۔ مگر یۄس قۄربٲنی جناب زینبس چھِ دِنۍ، یہِ کَتہِ چھِ خاندٲنی میٖراث؟ خاندٲنی میٖراث چھو پَے جناب زینب سٕنٛز کیٛاہ چھِ؟ جناب زینب سٕنٛز خاندٲنی میٖراث چھِ، یہِ چھِ تٔمۍ سٕنٛز کوٗر، یۄس آیہِ تطہیٖرٕچ مصداق چھِ۔ یہِ چھِ پانہٕ آیہِ حجابٕچ مصداق۔ أمِس چھُ پانہٕ آفتاب ناو آرام، ییٚمِس کورِ آفتاب ناو آرام۔ سۄے آیہِ بے محرم و حجاب۔ مُصیٖبت، تۄہہِ وٕچھو ساروی سختی، تۄہہِ وٕچھو واریاہ مسٲیِل۔ اَسہِ وَن تہٕ ساروی کھۄتہٕ بوٚڑ مسٲیِل کُس اوس؟ ساروی کھۄتہٕ سخت مُصیٖبت کُس اوس؟ حضرت سجاد علیہ الصلوۃ والسلام کیٛاہ چھُس وَنان؟ حضرت سجاد چھُس دَپان، الشام، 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 شامُک مُصیٖبت ساروی کھۄتہٕ سخت مُصیٖبت۔ کربلا چھُس یہِ وَنان، کربلا چھُس یہِ وَنان۔ یہِ چھُس نہٕ وَنان میٲنِس بابس ژوٚٹُکھ ہوٚٹ، سُہ اوس مُصیٖبت۔ یہِ چھُس نہٕ وَنان میٲنِس چچہِ بابس ژَٹَکھ نَرِ، سُہ چھُ مُصیٖبت۔ یہِ چھُس نہٕ دَپان میون بوے علی اکبر آو کَچھنہٕ مارنہٕ۔ یہِ چھُس نہٕ وَنان میون لۄکُٹ بوے علی اصغر آو چھۄرٕ چھۄرٕ کران مارنہٕ۔ بلکہِ دَپان چھُ شامُک مُصیٖبت۔ کیٛازِ شامَس منٛز آو ضروٗرت سٕنٛدِ خۄداے سٕنٛزِ کورِ بیٚیہِ برقہٕ بغٲر ٲس پَکناونہٕ یِوان۔ یہِ مُصیٖبت چھُ ساروی کھۄتہٕ بوٚڑ سخت مُصیٖبت حضرت سجاد۔ أتھۍ مُصیٖبتَس پٮ۪ٹھ چھِ حضرت سجاد ساروی کھۄتہٕ زیادٕ وَدان، أتھۍ پٮ۪ٹھ ساروی کھۄتہٕ زیادٕ اَشُک ترٛاوان۔ شامُک مُصیٖبت یاد کران کران، شامُک بازار، شامُک دربار، شامُک زِندان، شامچہِ مُصیٖبت ٲس حضرت سجادس خٲطرٕ سخت مُصیٖبت۔ ابن منذر نیامانیَس وَنان، دَپان چھُس، شامَس منٛز وٕچھ اَسہِ بازرَس منٛز ستھ مُصیٖبت، ستھ مُصیٖبت وٕچھ بازرَس منٛز۔ اکھ مُصیٖبت کیٛاہ ٲس؟ اکھ مُصیٖبت ٲس یہِ زِ شام کِس بازرَس منٛز آیہِ أسۍ دۄہَس پھیرناونہٕ۔ اگر تَتھ منٛز کانٛہہ شام آسہِ گوٚمُت، دمشق آسہِ گوٚمُت، دمشقُک بازار آسہِ وٕچھمُت، أزکِس زمانَس منٛز ییٚمہِ ساتہٕ وۄنۍ 1400 ؤری گٔے، ترقی گٔے واریاہ، بازار آسہِ بڑیومُت، اگر اَتھ بازرَس اَکہِ طرفہٕ پٮ۪ٹھ دوٚیمِس طرفَس پھیرو، کوٗتاہ کال لَگہِ؟ اوٚڑ گٲنٛٹہٕ لَگہِ، اوٚڑ گٲنٛٹہٕ لَگہِ زیادٕ، اگر آرام سان پٔکِو، اوٚڑ گٲنٛٹہٕ لَگہِ۔ مگر تَمہِ ساتہٕ حضرت سجاد وَنان، تَتھ زمانَس منٛز صُبح پٮ۪ٹھ شام تام ٲسۍ بازرٕ کٮ۪ن کوچَن تہٕ بازارَن پھیرناوان۔ کیٛازِ؟ یَتھ جایہِ، یَتھ لُکَس پٮ۪ٹھ، یَتھ موڑَس پٮ۪ٹھ یہِ کاروان اوس واتان، تَتہِ ٲسۍ رُکاوان، پَتہٕ ٲسۍ اعلان کران، "اے، یِم ہا چھو حسین سٕنٛزٕ بیٚنہِ کورِ، اے، یِم ہا چھو علی سٕنٛزٕ کورِ، ؤلِو نیٖرِو۔" اعلان اوس یِوان کرنہٕ، یِم یِکھ ہر جایہِ، یِم یِکھ تَتھ بازرَس منٛز، ییٚتٮ۪تھ کنیز تہٕ غلام ٲسۍ یِوان کٕننہٕ۔ پَتہٕ دوٚپ، "أسۍ کٕنو تُہۍ۔" یِم یِکھ یہوٗدٮ۪ن تہٕ عیٖسٲیَن ہٕنٛدٮ۪ن محلَن منٛز تہِ۔ تِمَن یہوٗدٮ۪ن تہٕ عیٖسٲیَن آو وَننہٕ، "اے، یِم حظ چھِو تِمَے، یِم خیبرَس منٛز، خندقَس منٛز تۄہہِ خلاف ٲسۍ، یِم حظ چھِو تِہِنٛدی اولاد۔" تِم عیٖسٲے، تِم یہوٗدۍ تہِ کَنہِ لگاوان یِمَن۔ حضرت سجاد علیہ الصلوۃ والسلام فرماوان، کۭژاہ مُصیٖبت وٕچھ اَسہِ شام کِس بازرَس منٛز۔ اَکھ مُصیٖبت ٲس یہِ زِ شامُک بازار اوس آمُت سجاونہٕ، شام کٮ۪ن لُکَن ٲس آمٕژ سجاونہٕ۔ اے شام کیو لُکو، تیار روٗزِو، نیٖرِو نٮ۪بر تماشہٕ وٕچھنہٕ خٲطرٕ۔ بیٚیہِ کجاو لالٹین پٮ۪ٹھ شامٕچ اَرِ اَرِ تھاونہٕ، سارِ شامٕچ نیزَن پٮ۪ٹھ تھاونہٕ، یِم ٲسۍ شام کٮ۪ن بازرَن منٛز پَکناوان۔ شامٕچ بوٚڑ، شامچہِ زَنہِ چھِ، شامٕکۍ لۄکٕٹۍ بٔڑۍ، یِم چھِ گٔمٕتۍ بارادٔریَن پٮ۪ٹھ، یِم چھِ گٔمٕتۍ لَدَن پٮ۪ٹھ، یِم چھِ گٔمٕتۍ تَسَن پٮ۪ٹھ تماشہٕ وٕچھنہٕ خٲطرٕ۔ مگر کیٛاہ چھِ کران؟ یِم چھِ کھۄرمہٕ لگاوان، أڑۍ چھِ کَنہِ لگاوان، أڑۍ چھِ ژۄچہِ لگاوان، أڑۍ چھِ لورِ لگاوان، أڑۍ چھِ نار لگاوان۔ حضرت سجاد علیہ الصلوۃ والسلام چھِ رَزٕ کَرِمَژٕ، زنجیٖر کٔرِتھ چھُ حضرت سجاد یِوان پَکناونہٕ۔ حضرت سجادس چھِ زنجیٖر کٔرِتھ، حضرت سجاد چھِ أکِس اوٗنٹس پٮ۪ٹھ۔ حضرت سجادس دٔچھِنۍ کِنۍ چھِ جناب زینب کبریٰ سلام اللہ علیہا اوٗنٹس پٮ۪ٹھ۔ کھووُر کِنۍ چھَس حضرت اُم کلثوم اوٗنٹس پٮ۪ٹھ۔ پَکناونہٕ چھِ یِوان بازرس منٛز۔ حضرت سجادس پتہٕ چھِ حضرت سجاد سٕنٛز بیٚنہِ امام حسین سٕنٛز کوٗر فاطمہ کبریٰ۔ یہِ چھِ حضرت سجادس پتہٕ پتہٕ۔ فاطمہ کبریٰ دپان، اَسہِ چھُ بازرٕ منٛز پکناونہٕ یِوان۔ لُکھ چھِ کنہِ لگاوان، لُکھ چھِ کھۄرمہٕ لگاوان، لُکھ چھِ لورِ لگاوان، أڑۍ لُکھ چھِ نار تہِ لگاوان۔ حضرت سجادس ٲسۍ اَتھٕ پٔتۍ کِنۍ بنٛد۔ حضرت سجادس اوس سرس پٮ۪ٹھ عمامہٕ۔ أکۍ شٲمی بایہِ لگوو نار۔ یہِ نار پیوٚو حضرت سجادس۔